1-800-8558-8. ناظرین وقت پر چھ بے اکلے تہن خیر مقدم یت کرشی درشن پروگرام مز تو آج سے کت کران فشریز سیکٹرس متعلق تو اہس تشریف تھو بشیر احمد بٹ صاحب یم سن جوائنٹ ڈائریکٹر فشریز کشمیر بشیر صاحب چونکہ واریاہ یہ ساسن ہندس تعداد من ونکس فش کلچر کرنے یہ ٹراؤٹ فارم اہس ساس بد نظر گھان کارپ کلچر یا واریاہ تم تم زن یہ ابھی ذخیر تمو من گاڑ کھالان تو پہ پن روزگار کمان چونکہ لاک ڈاؤنس مز ما گئی تہ تم کمیونکیشن گیپ ونکس کیا تہد محکم کران تاکہ امس ملے اتنسی گرسی مطلب ڈور سٹیپس پہ ملے امس بذریعے فون بذریعے نیٹ یا وٹ ایور ذرائع تم نش دستیاب رابطہ چھا تہ تم برابر کن نا ادائم بہت امک خاطر عرض کر کہ یہ سن فیلڈ فنکشنری تم بہت تہ پتہ کہ اہم کورک ایگزمپٹ یہ سا یہ سیکٹر فرام لاک ڈاؤن تو سن زن اہس فیلڈ فنکشنریز مومنٹ کران چونکہ یہ تم کیا یہ پرابلم باسی کہ کھانا تم فون کر فونس پہ کوشش کر اگر امس کا پرابلم گئی ات گھس فونس پہ اضال گا اگر وی امس کی زیادہ کی گریو پرابلم صحیح تو امس یونٹس پہ یونٹس پہ گھن تو وچان کہ ام سن پرابلم کیا ہے تک کران تھی موقع پہ اضال گو ان حوال فارمرس بامرون بالکل نہیں کہیں بالکل نہیں کہیں سن ڈسٹرک آفسرس کام کر سن آفیسرس ڈپارٹمنٹ بالکل ڈائریکٹر صاحب جی اہم ایویلیبل یا بس پنس آفسس مجھے ایویلیبل یا فونس پہ بہت ایویلیبل تو اس تک میں فون کر یا امس تمس یہ ایڈوائز ضرورت تو امس فونس پہ تو بیاکھ اہم انپٹ ام خطر سو گو سیڈ فیڈ تھی پرووائڈ کران سیڈ تھی تھی پرووائڈ کران سیڈس مجھے ونکس ایویلیبلٹی زن فارمر وقت پہ سیڈ ملان وچھ اہ سیڈس کھانا پرابلم اہم ہیچریز تب گو اہ بمپر کراپ حاصل تو اکر ناگس مجھے ایویلیبل بیم زن اہ منی ہیچریز آل ڈسٹرکن مز چاہے سہ اننت ناگ چاہے کلگام یا سہ بڈگام اتھے پاٹھی یہ گاندربل اہس منی ہیچریز یا داچی گام منی ہیچریز اتھ سیڈ بالکل ایویلیبل تو اس تہ فارمر نشن کہ مجھے گھر سیڈ تمس پرووائڈ کران تو یوتھان سر مارکیٹنگ ہند تعلق بڑا اہم مارکیٹنگ امہ خاطر تم مارکیٹنگ مز ونکس امس مدد کران چونکہ اس پان یہ فارمر ہان پن گاڑ پن کاپ یا ٹراؤٹ فشریز ہان اس مارکیٹس تم واتن ات مز کیا رہنمائی تہن ڈپارٹمنٹ کران بہت بہت عرض ونکس کہ ونکس ڈیمانڈ کم چونکہ اس تنکس اس کران یہ سینٹرل سیل یہ سری نگرس مجھے کران سن اس ریفریجریٹنگ وین ونکس الاؤ کران تک فری مومنٹ تو چونکہ اس کور ون بند تان اس دب ایس کالس یہ حالات ٹھیک گھر تمہ پہ کرو اس فارمر یہ نقصان مز کی اگر امس بہت پہ عرضن اگر یہ ونکس امس یہ گاڑ ونکس 300 گرام یا 400 گرام اگر یہ اوڑ کلو بڑھائے یہ ہیکہ پگہ ات پرائس تہ بڑھائے یہ ہیکہ پرائس مطلب ونکس اہس گورنمنٹ ریٹ اہس ونکس اگر اس یہ سا بلو 500 کنو 500 گرام کنو فش تمہیں 400 روپیہ تو اگر اس 500 گرام یا 500 ایبو کنو فش تک 500 ریٹ گو ات ریٹ گھن انکریز لوکلی تھی کسٹمر اگر کن جائیں گام مجھ فش فارم اتس ہے تیس کنزمپشن بالکل بالکل سن یونٹس یہ آل اوور سٹیٹ یونٹس تک سیل بالکل چالو تک سیل بند کر سیل اہس تھوم اوپن اس تک گھنٹہ فش ہن پرچیز کر تو اس ون تو یوتھان سن ون سکیمن ہند تعلق ونو زن اہس لوکلی یہ پن زن جموں کشمیر کی سکیم چاہے تم ٹراؤٹ سکیم یا فار کارپ فش ریئرنگ کیا کیا سکیم ایویلیبل یم سن بے روزگار نوجوان ہن سکیمن ہند تعلق ونکس بلیو ریولیوشن تو اہس پتہ کہ ایگریکلچرس مجھے گرین ریولیوشن تو یت مان ون بلیو بلیو ریولیوشن بلیو واٹر گاڑن گاڑن تو بلیو ریولیوشنس مجھ ونکس اہس سکیم اہس زن سکیم اخ کنسٹرکشن آف ٹراؤٹ ریسیز یعنی ٹراؤٹ کلچر خاطر ریسیز بنانے پانڈ بالکل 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 تم کنکریٹ پانڈس کنکریٹ ریسیز تو تمہن یہ تم خاطر اہس ونکس زن یونٹ کاسٹ تم ریسیز دن اکس بینیفیشریز تو سہ تمیک یونٹ کاسٹ ونکس 4.5 لچھ روپیہ یت مز 2 لچھ روپیہ تمس کنسٹرکشن کاسٹ
تہٕ ڈاے لچھ رۄپیہِ چھِ تٔمِس مِلان اِنپُٹسو خٲطرٕ یعنی مگر لینڈ چھُ تٔمِس پانہٕ پرٛووایڈ کَرُن لینڈ تٔمِس پَنُن کوتاہ گژھِ أمِس لینڈ آسُن اگر أسۍ اگر أسۍ ٹراوُٹ کَلچَرُک تعلُق چھُ تَتھ منٛز چھُنہٕ اَسہِ زیادٕ لینڈٕچ ضوٚرَتھ کینٛہہ دۄن مَرلَن یا ترٛٮ۪ن مَرلَن پٮ۪ٹھ تہِ ہیٚکہِ تٔمِس یوٗنِٹ بٔنِتھ اَتھ چھُ مطلب یہِ ریشوے چھِ آسان زیادٕ سے زیادٕ 20 میٖٹر زیٖٹھ دَ اونلی تھِنٛگ اِز کہِ واٹر سورس گژھِ آسُن اَصٕل مطلب بیٚیہِ تہِ ؤہٕرۍ ؤرۍ یَس آب روزِ اَمہِ آ بِلکُل أمِس گژھِ آسُن پٔریٖنَل پٔریٖنَل گوٚو مطلب ؤہٕرۍ ؤرۍ یَس گژھِ آب روزُن أمِس اَتھ یہِ ہسا یہِ جٲری صحیح چوٗنٛکہِ یہِ چھِ یُس یہِ فِش چھِ یہِ چھِ أمِس چھِ آسان آکسیٖجنٕچ واریاہ ضروٗرت یہِ چھِ أمِس مِلان رَنِنٛگ واٹرَس اگر أمِس سٹیگنٹ واٹر تھاوو یِتھ پٲٹھۍ أسۍ کارب کَلچَرَس تھاوان صحیح تہٕ یہِ روزِ نہٕ زِنٛدٕ تیٚلہِ اَتھ منٛز کینٛہہ أمِس یہِ ہیٚکہِ مٔرِتھ حظ تہٕ أمِس چھُ آکسیٖجَن سَپلاے یُس زَن أمِس مینٹین چھِ تھاوٕنۍ سۄ چھِ أمِس رَنِنٛگ واٹرَس مِلان بیٚیہِ چھُ أمِس اکھ چیٖز کہِ أمِس گژھِ نہٕ یَتھ چھُ ٹیمپریچر تہِ آسان دخل عمل دخل یعنی یُس یہِ ٹراوُٹ کَلچر چھُ ٹراوُٹ کَلچرَس منٛز گژھِ نہٕ ٹیمپریچر ایبو 20 ڈِگری گژھُن کینٛہہ تہٕ یُس زَن یہِ چھُ کہِ وۄنۍ تھاوو دَپو أسۍ ہسا یہِ تھاوون أسۍ تَتٮ۪ن أمِس بَناوو تِتھ پٲٹھۍ پانڈا أسۍ بَناوو تَتھ تھاوو أسۍ آب بٔرِتھ أکِس ہسا پَتہٕ تھاوو سُہ چھُنہٕ پاسِبٕل کینٛہہ تہٕ گوٚو أمِس گژھِ پوٹینشَل آسُن أمِس گژھِ اَتٮ۪تھ آسٕنۍ ناگانہ ایویلیبٕل یا گژھِ أمِس آسُن اَتہِ یہِ حظ یہِ یُس زَن یہِ چھُ یہِ ہسا یہِ کیٚنٛہہ ندی نالہٕ آسہِ اَپٲرۍ پَکان تہٕ اگر سُہ آسہِ کۭتیاہ یوٗنِٹ چھُو تُہۍ دِوان یِم ؤرۍ یَس مطلب یہِ چھا پرٛٮ۪تھ کٲنٛسہِ چھا مِلان کِنہٕ اَتھ چھُ ویٹِنٛگ لِسٹ آسان کینٛہہ وٕچھ حظ بہٕ کَرٕ عرض یِتھ پٲٹھۍ کہِ اَسہِ اوس یہِ ہسا یہِ اوٚتَتھ تانۍ ٲسۍ أسۍ دِوان تقریٖباً اوس اَسہِ آسان یِم زَن اَسہِ کینٛہہ پیکیجِز مِلے اَسہِ تَتھ منٛز دِتۍ اَسہِ یہِ ہسا یہِ زیادٕ سے زیادٕ یوٗنِٹ وۄنۍ چھُنہٕ تیٖژاہ پیکیج چھِنہٕ اَسہِ وۄنۍ تیٖژاہ آسان کینٛہہ یہِ ہسا تہٕ وۄنۍ چھِ آسان تقریٖباً 50-60 چھِ أسۍ یِیَرلی چھِ أسۍ ایڈ کَران یہِ حظ تہٕ اوٚتَتھ تانۍ ٲسۍ کَران أسۍ کَرے أسۍ بَلکَس منٛز اَسہِ بَنٲے یہِ ہسا وٕنکیٚنَس اگر أسۍ وٕچھو ایز آن ڈیٹ چھِ أسۍ وٕنکیٚنَس لگ بگ 550 یہِ ہسا فارمَر چھِ اَسہِ وٕنکیٚنَس ایسٹیبلِش کٔرمٕتۍ یِم زَن پَنُن روزگار ٹراوُٹ گاڈِنٛگ فالان 560 یہِ ایز آن ڈیٹ تہٕ تیٚلہِ آسہِ مطلب یہِ تہِ ہُران پرٛوڈَکشَن تہِ آسہِ ؤری پَتہٕ ؤری ٹراوُٹ ہُران بِلکُل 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 وٕنکیٚن چھِ پرٛوڈَکشَن تہِ چھِ اَمہِ سۭتۍ بَڑان حظ تہٕ چوٗنٛکہِ نیچرٔلی یُس زَن یِم پرٛوڈوٗس کَرن سُہ گژھِ ایڈ یہِ ہسا سٲنِس یہِ ہسا اوٚوَر آل پرٛوڈَکشَنَس تہٕ اَمہِ علاوٕ وَنہو بہٕ تۄہہِ کہِ وٕنکیٚنَس چھِ یہِ چھِ فِشریٖز سیٚکٹَر خٲطرٕ اَکھ خُشایَن بات تہِ کَتھ تہِ کہِ وٕنکیٚنَس چھُ کارپوریٹ سیٚکٹَر تہِ ہیوٚتُن وۄنۍ اَتھ منٛز یُن حظ بہٕ کَرٕ عرض یِتھ پٲٹھۍ کہِ اگر تۄہہِ آسہِ خیبَر پَتہ خیبَر یُس زَن چھُ وٕنکیٚنَس خیبَر چھُ بَناوان اَکھ یہِ ہسا یہِ میگا پرٛوجَکٹ حظ ییٚتہِ کَنٛگنَس منٛز فِشریٖز آ مےٚ کوٚر سُہ وِزِٹ حظ بہٕ گوس نمبر آف ٹایمٕز گٔے أسۍ تور تہٕ تِم چھِ تَتہِ چھِ وٕنکیٚنَس لیٹیسٹ یُس زَن تِمن ٹیکنالجی چھِ ریس ٹیکنالجی تہٕ سۄ چھِ تِم تَتہِ تِمن اِستعمال کَرٕنۍ یَتھ زَن لگ بگ 810 تِمن کیپیسٹی چھِ ؤریَس فِش پروڈَکشنٕچ ؤریَس چوٗنٛکہِ ییٚمہِ ساتہٕ سُہ کَمپٕلیٖٹ گژھِ تہٕ تِم کَرن کٲما تِمن چھُ اکھ دِن تِم ایمپٕلایمینٹ تہِ تقریٖباً 100 نفرَس دِن تِم ایمپٕلایمینٹ تہٕ ییٚمۍ بیٚیہِ کَرن تِم کٲما نیچرٔلی گژھِ فِش پروڈَکشن تہِ اِنکریٖز تہٕ روزگار تہِ بَڑِ یُس زَن وۄنۍ یُس زَن اَسہِ ٹراوُٹ ایٚکٕسپورٹ چھُ یُس زَن ایٚکٕسپورٹ وٕنہِ أسۍ کَران چھِنہٕ ٹراوُٹَس منٛز سُہ ہیٚکو أسۍ سون مُلک یُس زَن اِنڈیا چھُ یہِ چھُنہٕ وٕنہِ ٹراوُٹ ایٚکٕسپورٹ کَران ییٚمہِ ساتہٕ یِم میگا پروجیکٹٕس بَنن یُس زَن کارپوریٹ سیٚکٹَر چھُ وۄنۍ کُے اَتھ منٛز ہیٚکُن وینچَر گژھُن تہٕ اَمہِ سۭتۍ ہیٚکو أسۍ پَتہٕ ٹراوُٹ ایٚکٕسپورٹ تہِ کٔرِتھ بٔشیٖر صٲب اَسہِ چھُ بیٛاکھ اَکھ وقف نیُن یَتھ پرٛوگرامَس منٛز ناظرِم پیش چھُ یہِ بیٛاکھ وقفہٕ تَمہِ پَتہٕ سَپدو بیٚیہِ تُہٕنٛدِس خدمتَس منٛز حٲضِر अम्मा खाना दे दो ना। सबर कर गोलू अभी दाल नहीं गली है तू फिक्र ना कर गोलू की अम्मा अब की बार अपनी दाल खूब गलेगी क्या मतलब जी अब की बार NFSM के तहत दाल की पैदावार को बढ़ाने के तरीकों को दिखाने के लिए देश में 1000 क्षेत्र चुने गए हैं जिसमें हमारा इलाका भी आ गया है पर इससे हमें क्या फायदा हमें 5 एकड़ खेती के लिए खाद और कीटनाशक के अलावा बढ़िया बीजों की एक मिनी किट भी मिलेगी इतनी दाल का करेंगे क्या जी अरे भगवान सरकार ने दलहन का समर्थन मूल्य भी खूब बढ़ा दिया है और इनकी खरीद का भी पूरा इंतजाम कर लिया है इससे आमदनी बढ़ेगी और फिर हमारा गोलू अच्छे स्कूल में जा करके कृषि वैज्ञानिक बनेगा हाँ فِشریٖز سیٚکٹرس مُتعلِق بٔشیٖر صٲب أسۍ ٲسۍ کران ٹراوٹٕچ کَتھ حظ بیاکھ اکھ اہم گاڈ یۄس ییٚتہِ یہِ پالنہٕ یِوان چھِ سُہ گوٚو کارپ یۄس زَن پنجٲبۍ گاڈ أسۍ وَنان چھِ اَمہِ خٲطرٕ کیاہ لوٲزمات گژھن آسٕنۍ زٔمیٖن کوتاہ گژھِ آسُن تہٕ ڈِپاٹمنٹ کیاہ چھُ معاونت کران اَتھ منٛز بہٕ کرٕ عرض یِتھ پٲٹھۍ یوٚتانۍ یہِ اَسہِ کارپ سیٚکٹرُک تعلُق چھُ یہِ چھُ وارٕم واٹر فِش حظ یہِ چھُ روزان گرم علاقن منٛز اگر أسۍ نِمو ہِندُستان چہِ یِم زَن اَسہِ سانہِ مُلکٕچ یِم باقٕے رِیاست تہِ
اچھی یم کارپ کلچر چھ واریاہ ایمیشن یس یہ گھر کلچر ماس لیولہ پہ صحیح تو یوتھ تین سانہ یہ سٹیٹک تعلق ترے زر ریجن اخ ٹراپکل ریجن سہ گو جموں سہ ایڈیل امہ خاطر کارپ کلچر خاطر تو اس کشمیر یہ ٹیمپریٹ ریجن یعنی اتنا یہ کولڈ زون ات من روزان ٹراؤٹی ٹھیک کارپ یونٹس ایسٹیبلش یم زن ونکس اصل پروڈکشن دن زن کیچن زن ریڈ ہاٹ زونس زون چاہے کپوارا ہاٹ زون اتھے پہ بارہمولہ پٹن وغیرہ یا اچھے مطلب ساؤتھ کشمیر خطر کت زمین گھن ہوت گھن زم ملر آن بیس آب آرینیل سورس یم خطر کیا ضروری عرض ات پہ ات گھن ہیکٹر من زمین مگر سہ مے کور وڑے عرض کہ سانس سٹیٹس لینڈ ہولڈنگ تو منیمم زن اگر آنس لگ بھگ وی کر بنا لکٹ یونٹس تقریباً زنال واٹر ایریا صحیح یہ ہن سون یہ فارمر یہ ہن یہ پرووائڈ کرتھ تو امس ات من فائنانشل اسسٹنس ات من کیونکہ اگر ہیکٹر من دوں تک ملان واریا چونکہ وجہ کنال منچ ات گھن کم تو امس تقریباً دن اخ لچھ تو پانچ ساس کنسٹرکشن خطر تو ترو ساس روپیے ملان امہ خطر یہ امس انپٹس تک من فیڈ سیڈ اینڈ دپان ات سہ زمین تھی لگان یتھ بیاکھ کھان ایگریکلچر کھان کراپ ہیکو لگ سبزی دان یا باغ وغیرہ ہیکو نو لگ تم قسم زمین درن زمین وچان بالکل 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 اتنا پروڈکٹو لینڈ ونان امس فارمرس گوڈے اکتھ پروڈکٹو لینڈ تک پہ کر ہارٹی کلچر تک پہ کر ایگریکلچر تک پہ کر فلوری کلچر یہ کم منافع لینڈ یتنس مطلب کھانا واٹر لاگڈ صحیح تک مجھ ہک ایگریکلچر گھن کہین تک مجھ ہک ہارٹی کلچر گھن کہین فلوری کلچر سو واٹر لاگڈ سی زمین اگر کرو استعمال ات من تھی بنو یہ تالاب ات مجھ ہوں گاڈ ہست آب برن لگاتار آب تھو سورس بالکل ات آب برن اکی سات پہ وچن ات چونکہ اتن پہ وچن ٹیسٹ ہنا کر کہ ات ما گو کاربن ڈائی آکسائڈ لیول ما گئی زیادہ یا زن پلیوٹنٹس تم ما گئی انکریز نیوٹرینٹس ویوٹرینٹس تو تمہ سات آب ایکسچینج آف واٹر کرو تو یہ کس کارپ گاڈ کیا یہ ہوت فیڈ ریڈی میڈ فیڈ تھی ڈپارٹمنٹ کر پرووائڈ فارمر تراؤن ات من کارپ گاڈ کیا کہ ات من زن سپیشیز کشمیر جمس من کر انڈین میجر کارپس زن تم روہو کٹلا مریگل تم کر کلچر یہ کر زن ایگزاٹک فشز تم انڈیجنس فشز یہ ملک پنہ گاڈ تو زن نبر پہ ان یعنی چائنا پہ تم فشز کر کلچر تک یتھ مجھے ون گراس کارپ گراس کارپ کھان گاس اگر تھی کرز لو کاسٹ لان آانس من کرو تھی گراس کٹنگ ات نا سہ گاس یہ گاس اچھا یہ کھان گاس امہ علاوہ زن کامن کارپ ان لیکن من ڈلس من یہ کھان کیم کریل تھی یہ آمنی ورس یہ کیم کریل تھی کھان گاس پوس تھی کھان باقی چیز تھی کھان قوم کوش امس ہکو کرتھ سہ رائس برینڈ سہ استعمال کرتھ یا ویٹ برینڈ یا یہ کرو استعمال میز کرشڈ میز وغیرہ یہ ہکو امس ترائیت تو زن یہ نیچرل واٹر ریسورسز چاہے بڑ بڑ دریاو ڈل لیکس یہ مجھے تھی مطلب تہذ کی ایکٹیویٹیز ات روزان یہ کرد واقعہ اصل کوشچن کیونکہ تہوی پتہ یہ زن فشر فشرمین گون ات من تذکر کی فشرمین کمیونٹی یہ وابستہ اس یہ خاطر یہ ویلفیئر خاطر واریاہ سکیمز تو چونکہ زن سن زن ماہی گیر طبقہ یہ یہد روزگار منسلک کم سن نیچرل واٹر ریسورسن سی یعنی چاہے کن جائیں یہ ڈل لیک اتن سون یہ ماہی گیر بوئے یہ بچار نیران صبح پنی سا ناو ہیتھ یا زال ہیتھ تو رٹان اتنی گاڈ واڈ چونکہ یم ساتن کران کوشش ات ڈلس یا یس تہ کان لیک وولر لیک تھوت ریگولر فنامنا یا مانسبل لیک اسٹاکنگ بیول تراوان مانسبلس من کر بلکس من یہ کامن کارپ یا سیڈ یا باقی گراس کارپ کوشش کر صرف کامن کارپ کرنس کی ہم ات مز یہ گروتھ نہ گروتھ تم سی گھر انوائرمنٹل ڈگریڈیشن سہ کر یہ گراس کارپ
چونکہ اس گاس کھانے واجن گاڈ کی گراس کر بھی کھی ام سن یہ چھ کر بریڈ اکس اس اتھ اکس اکس یس نہ اتھ نہ سن سو گاس ہل بریڈ نہ یس نہ بریڈنگ گراؤنڈ ختم کر پنجرے بریڈنگ بریڈنگ گراؤنڈ ختم تو لہذا سو چیز سو مد نظر تھے تن چھ اس یسن یہ چھ نہ اس کر مجھے انٹروڈیوس اتھ مزن تو یم سن سکیم ام سن خاطر چھ سن گاڈ ہن بول چھ واتان چھ ام سن کہ کن یہ بول کاغذ نہ تانی آسان مجھے کر ان کی خاطر چھ واری کی سکیم ہم مطلب اکھ سکیم گورنمنٹ آف انڈیا اکھ سکیم چھ ہاؤسنگ سکیم یعنی تہ پتہ یم بچار ڈاؤن ٹراڈن یمن چھ مکان وکان آن کی بچار آن بٹھن پہ روزان ناون من روزان کم اس تقریباً مطلب چونکہ وی گورنمنٹ آف انڈیا گو نات ریوائو گھن وری پہ وری ونکس یوز امی کاسٹ سہ لگ بھگ اکھ لچھ ترہ ساس روپیے امس دن امس فشرمین بھائیس یہ مکان زروم یعنی گو مختلف سکیم چھ امس برو کن ڈپارٹمنٹس ستھ کری رابطہ قائم اس نش منٹ ڈوڑ منٹ کی میسیج مہ چھو تھی یسان دین اوور آل یوز امس فائدہ وات امس فشرمینس آ امس یسان کہ چونکہ اچھے اہند بہبودی خطر ڈپارٹمنٹ اہند بہبودی خطر امس یسان یہ ون کہ یہ اس نش کی واری سکیم یم زن اس یہ اس نش برو کن تو تلن ان سکیمن ہند فائدہ بہرحال بشیر احمد بٹ صاحب تہد کرو ونکس تشریف آوری خاطر شکریہ تہ دو مدل زان تو امید کرو سن ناظرین یہ پروگرام وچان تم کرن کتن پہ عمل تم عمل یہ ایڈوائزری یتھس یوزن ونکس وچان نبر کن وبائی صورت حال تم سن گھن ز چیز اخ روز تم پن صحت تہ محفوظ گھر بار تہ روزک محفوظ تو تہذ آمدنی مز تہ گھہ ہر تو برسر ونکس کرو ناظرین تہد شکریہ تہ وچو یہ پروگرام ات سو سانہ پروگرام وقت اند ان شاء اللہ تعالیٰ کرو آئند تہ ست بی ملاقات توتان دیو اجازت السلام علیکم